میرا سوال أس کرو کشیر پر کتھ بہتر روز تی کہ لک تہ سمجھن خاص کر سن کشیر واریہ زیادہ ونکس سفر کران تو اس روز بہتر أس کرو کشیر پی کت گک سوال مون نکاح نکاح لیٹ مریج گھن حد کھو زیادہ مطلب یہ تہ پی یہ پی اس نش واریہ رپورٹ یو تو لیٹ مریجس کیا ریزن ونکس گھن زیادہ مطلب یہ چاہے لڑکہ ثن یا لڑکی ثن واریہ ٹائم بعد خاندر گھن اڑین چھ گھن ات کیا ریزن نحمد صلی اللہ رسول الکریم اما بعد قال رسول اللہ صلی اللہ علیہ وسلم ان نکاح من سنتی فمن رغب عن سنتی فلیس منی اللہ تعالیٰ سن تعریف بار بار اسن درود رسول رحمتس صلی اللہ علیہ وسلم نکاح اسلام کن شرائطن اندر اکھ چیز اکھ بخاری شریف واضح حدیث ان نکاح من سنتی نکاح سا مان سنتن اندر فمن رغبان سنتی یم مان سنتن انکار کور نکاح انکار کور یا کن سنتس فلیس منی سن امتی رسول کریم سن صلی اللہ علیہ وسلم ون سوال کیا وجہ نکاح کیا لیٹ مریج گسن یا نکاح کیا سپد یہ لوکو زور خاص کر مسلمانو شی بنومت بڑا مشکل نت حدیث مبارکس اندر بہترین نکاح گو سو یت اندر اخراجات کم آ آز کل لوک جہیزن رٹمت یا ڈاکٹری یا انجینئری یا بوڑ مہنو آسن اسلام چھن یمن چیزن منع کرن کی مگر یم چیز چھن شرائط نکاح خاطر کی یم چیز چھن نکاح خاطر شرائط کی صحابی اکھ درخت بتی محمد رسول اللہ صلی اللہ علیہ وسلم مے حض گوس نکوک تلاش آسن فرمویس مہر خاطر شیا چھ کی مسلم شریف چھ روایت چھ مسلم شریف چھ روایت چھ زاد الخطیبس اندر تہ چھ روایت آمت دپن بہ حس غریب فرمس نیر نکو کر مہر کر تلاش نکاح کر ہو یعنی غریب آسنے باوجود ونس نکاح کر ہو نی البت دس مہر سہ تیا دن مے نا کہیں فرمس گھس ہمساین ہے وزم رشتہ دارن ہے وزم کیسا کر نکاحس اندر تلاش مہرس خاطر تو کر ہو نکاح یہ گو اٹھ دہ آو دن نہ دت ہمسایو وزم نہ دت رشتہ دارو وزم تمو دب یہ غریب فرمس نسا ام خاطر شرط چون مہر آسن نیر کر مزوریا مش گھا کر مہر خاطر کر تیاری نکاح کری محمد رسول اللہ صلی اللہ علیہ وسلم گھن معاشرت کیا اوسمت یہ جوان آو منظم یور بناونی رسول کریمس صلی اللہ علیہ وسلم ام پتہ یہ آو دپن کانسی نہ حض دت وزم فرمس نیر کر مزوری مشقت مہر خاطر کر کی تیاری نکاح کر ہو بالکل یہ درو کمرہ اندر محدثین لکھمت یہ کمرہ اندر نبر درو یہ پوت پھر پھر نظر دن رسول کریمس یعنی اسلامس اندر چھ ظاہر غریبن بنن نکاح کی ام سند یہ امہ انداز نیرن کمر مز تو روی مبارک کن نظر دین فیس از انڈیکس آف مائنڈ امس فرمو گبر تل سا یور ول یا فرمویس ثے کوتا قرآن یاد سک مسلمان ام گندر دہن وہن سورن ہند ناؤ فرمویس یمے کر گھر واجنی یاد یہ گو مہرے ماشاء اللہ یم کر یم سور گھر واجنی یاد یہ گو مہرے یا ابو داود مشہور حدیث مبارکس اندر فرمومت رسول اللہ صلی اللہ علیہ وسلم ولو خاتمن من حدید اگر ششترش وج آتی بنہ مہر بدقسمتی سنس یت سماجس اندر خاص کر مسلمان طبقن اندر یہ تھراؤٹ ورلڈ یہ لوک آن پیاران ہے ڈاکٹر گھے آن ہے انجینئر گھے آن بلکہ گوبر مول تن دپان ہے یہ گھس ٹیچر آن یہ گھس ملازم آن حالانکہ یہ چیز چھ شرائط تت دین داری رسول اللہ صلی اللہ علیہ وسلم فرمو بیس حدیث اندر نکاح چوری وجہ کرنے کان نکاح یم وجہ کن یہ کمہ خاندان لڑکی بالکل بہ نصب ام سن وچن کان ہے حسن و جمال کتس کان ہے ان کتیہ باغ بنگلہ چھکا گاڑی چھکا آمدنی کیا بالکل کہ چیز ضروری نکاح مز پراپرٹی گھس آن گورمنٹ ملازم گھس آن ڈاکٹر گھس آن مگر اس کیا مطلب لک کیا چیز ژورم فرمو ات حدیثس اندر کھانا سہ تن اس دپان بہ دین کس بنیاد پہ نکاح تو رسول اللہ صلی اللہ علیہ وسلم فرمو ات فض فرو بذات دین مے سی نکاح پسند یت گوبر مول ترین کور دین داری تلاش کور مول ترین گوبر مول سن دین داری تلاش اور یہ کن حدس تم پوز چونکہ بہت یمی سماج اخ حصہ یمی سماج اخم تقریباً تیتی وری پہ دعوتی مدانس اندر مے نش آئی تم تہ بجے آئی کی لڑکی دس کریا فلن جائیں دین کس بنیاد پہ
أمس حظ اوس ریش اوس ہزار گنڈن سنت مطابق یہ حظ اوس نماز پرن اسہ حظ کریا اتھ اقرار مگر نکاح کرنے پتہ حظ بدلیو یہ بلکہ اون مے اکہ بچی دوپن تم حظ کوس ریش تم ون آز سو ٹرنڈا اکھ مطلب لڑکہ اسن تم شاسن لگت واجہ چینہ وینہ سو اسلامس مز حرام اس مگر یم چھ ٹرنڈ بنی مت یہند خاطر کیا چھو تم یہند خاطر چھس بہ ونان باجی چھ کوری مول تہ غلط کران یعنی نوجوان دپن ہے مین زیو نو سون کی مگر کوری مول دپن یورے نس ات حظ ونچھ امس بچی ترومت یتن ہمسائے لڑکی امس تروک چین پینڈلم بہس خطبہ نکاحن اندر تمن ونان چین پینڈلم ترونس نو جہنم تینگل ترنس نل چین پینڈلم ترنس نل جہنم تینگل ترنس نل یلی مسلمان مردس حرام چھ اک گیا وے مسلمان مردس حرام جہیز بیاکھ اک چیز اچھ درومت ہے نا لڑکی سن خاطر چھ نہ ضرورت کی مگر ہش دپن مگس در جوڑا آس ہش دپن مگس بنگری جوریا آسنی حالانکہ گوڈنیتھ تمو آسن ونمت اس حظ وچھو امس کوری ہز نظری نوشی ہز نظری وچھوس نہ کی مگر تسی حظ یت مگر یل پت گھر وات نوک اگر معمولی گو کی دگا ہاکس نون کام یا زیادہ ام سات چھک نہ یادن روزن یاد کولو کولن سدیدہ کی ام سات دپن ہے ازن ونیا اشن جہیز ضرورت کی مگر امس ہشماج انزی ہے توتی بالی جوڑا انزی ہے در جوڑا انزی ہے یہ چھ بہرحال حرام اور یہ گھو نا ٹھیک چھ مبلغن ہز کام چھ میڈی ہز کام چھ تو چھ وات اندر پنو رول کرن ادا مبلغ حضرات تہ چھ کرن واریا حدس تائیں پرنٹ میڈیا تہ چھ کرن واریا حدس تائیں مگر اصل چھ یہ چیریٹی بگنز ایٹ ہوم یہ گھو اس پنو گھرو پیٹھ یم اصلاحی پروگرام چلاون یعنی یل مے بچی آس خاندر یل مے بچس آس خاندر یل بہ امہ سات کر اتھ پیٹھ عمل تیلی ہیکے بہ چہ ونتھ ہے گوبرہ ست کر سا اتھ پٹھ ہاں ٹھیک چھ یہ تہ مے وون گوڈے کہ بہ نا امید یم معاشرہ مز کی نہیں اقبال نا امید اپنی کشتی وارا سے ذرا نم ہو تو یہ مٹی بہت زرخیز ہے ساقی واریا جوان آئے مے بروٹ کن یمو دیوت چہ حظ ونیا اتھ یمن نکہ کس موقع پہ جہیز انزیو نا مگر یمو حظ اونمت چین پینڈلم اونمت واجو اونمت باقی چیز اونمت تو تمو دیوت واپس تم چھ واپس کرن واریا چھ واپس کرن ریسنٹلی چھ اوتر اکس جائے اسہ رشتس منزی اوس اکھ نکاح حالانکہ تم بچن اس شرط تھومت بہ سا کر نکاح تتین یتین سہ بچی اکھ گھس واریا ویل کالیفائڈ آسن پورمت گھ مگر ملازمت چھس نہ کریں کی سہ ڈاکٹر بچہ اس پنس رشتس اندر اکس جائے امہ پتہ اسن دوم نکاح تھومت بچی گھس یتیم آسن ماشاء اللہ حدیث مبارکس اندر فرمو رسول اللہ صلی اللہ علیہ وسلم انا و بت بی یتیم آسو قیامت کی دو ہا قزا انگشت مبارک تلف تھود فرمو انا و کافل الیتیم ہا قزا فرموک بہ بیس یتیم سن پرورش کرو قیامت کی دو یوت نزدیک ام ڈاکٹر صاحب اس شرط تھومت مے حظ گھس بچہ بچی آسن اس بہ نکاحس اندر انہن سہ لڑکی گھس آسن یتیم مگر اللہ تعالیٰ ہن کور تیوت اکھ سہ بچی پی ایچ ڈی بیٚیہِ نہٕ تٔمِس مول نہٕ موج وۄنۍ اگر کٲنٛسہِ لڑکن پیغام سوٗز کُنہِ گرس اندر لڑکی متعلق تِمن کورِ مالٮ۪ن پزِ نہٕ ییٚمہِ موٗجوٗب انکار کرُن یہِ چھُ غریٖب پہن یہِ چھُنہٕ وُنہِ مُلٲزِم بنیومُت یہِ چھُنہٕ وُنہِ بٔڑۍ تٲجر اتھ بُنیادس پزِ نہٕ تِمن انکار کرُن کینٛہہ ہاں ٹھیٖک چھُ خۄدا دِنۍ نجات کنگال تہِ گژھِ نہٕ آسُن بیچھوُن گژھِ نہٕ آسُن تہِ تہِ چھُ سونٛچُن أکِس کورِ مٲلِس مگر اتھ بُنیادس پٮ۪ٹھ گوٚژھ نہٕ سُہ انکار کرُن ہے یہِ چھُنہٕ ڈاکٹر یہِ چھُنہٕ انجیٖنر یہِ چھُنہٕ بوٚڑ افسر یہِ چھُنہٕ بوٚڑ تٲجر سُہ گوٚژھ وٕچھُن أمۍ سٕنٛز دیٖندٲری اگر اتھ گرس اندر شرافت چھِ دیٖندٲری چھِ اتہِ اگر شرمو حیا چھُ توحیٖد چھُ باقٕے چیٖز چھُ نٮ۪ماز چھُ اتھ گرس اندر تیٚلہِ گوٚژھ نہٕ سُہ انکار کرُن کینٛہہ یِتھٕے پٲٹھۍ چھُ لڑکہٕ والٮ۪ن تہِ پزِ نہٕ یہِ چیٖز سونٛچُن اگر لڑکہٕ والٮ۪ن آو کُنہِ جایہِ کانٛہہ آفر ییٚتٮ۪ن سۄ کرو فلٲنۍ جایہِ لڑکی تِم تہِ گژھن نہٕ وۄنۍ وٕچھِنۍ ہے یہِ چھا سا مُلٲزِم چھا توتہِ آنگن واڑی منٛزٕے چھا فلٲنۍ چیٖز چھا دیٖندٲری گٔژھ پرٛیفرنس آسٕنۍ بہتر تہِ مسلمان پزِ اسہِ پتہٕ چھُ رِزق یہِ چھُ اللہ تعالیٰ سٕنٛدِس دستہِ قۄدرتس اندر سُہ چھُ بازے چھُ کانٛہہ نِکاح کران دپان ہتھ حظ مےٚ کوٚر أمِس لڑکی سۭتۍ نِکاح مےٚ حظ کٔر اللہ تعالیٰ ہن تیٖژاہ یٲری تیٖژاہ یٲری کٔر نہٕ مےٚ نہ حظ توٚر فِکری مےٚ خبر یہِ حظ اوس أمۍ سُنٛدُے قٕسمت یہِ تہِ ہیٚکہِ کُنہِ ساتہٕ ٲسِتھ تہٕ کُنہِ ساتہٕ ہیٚکہِ ہُہ تہِ ٲسِتھ اللہ تعالیٰ ہسا آسہِ آزمٲیِش کرٕنۍ نِکاح گوٚو مگر یِمن آیہِ کُنہِ قٕسمٕچ کمزوٗری اگر یِم اتھ پٮ۪ٹھ صبر کرن کیٛازِ یہِ حدیٖث مُبارک چھُ تبرٲنیس اندر اِزا اتہ زوجل عبد اِزا اتہ زوجل عبد فقط استقبل نصف دیٖن ییٚلہِ کانٛہہ مسلمان مرد مسلمان خاتوٗن پنُن نِکاح چھُ کران نٮ۪صف دیٖن کوٚر أمۍ مُکمل نٮ۪صف دیٖن 50% دیٖن آو وننہٕ نِکاحس 50% روٗد پتہٕ نٮ۪ماز روزٕ حج زکات باقٕے چیٖز لِہذا یِہوے وجہ چھُ لیٹ میریج کیازِ چھُ گژھان یا وٕنکٮ۪ن کیازِ چھُ امہِ چیٖز ییٚمہِ ساتہٕ لڑکہٕ والیو یا کورِ مالیو امہِ قٕسمُک سوٗنٛچ ہے ڈاکٹر گژھِ آسٕنۍ انجیٖنر گژھِ آسٕنۍ بوٚڑ افسر گوٚژھ آسُن دیٖندٲری تھووُکھ نہٕ خیال کینٛہہ تمہِ کُے نٔتیٖجہِ چھُ یہِ نیران کہِ لیٹ میریج چھُ گژھان اچھا مۄغل صٲب مےٚ ؤنۍ تو بیاکھ کَتھ تُہۍ مطلب ییٚلہِ تُہۍ سانہِ ایج ٲسوٕ
تۄہہِ کۭژاہ فرق چھو باسان، مطلب تَمہِ ٹایپہٕ کیاہ اوس لُکھ سونٛچان، آز کیاہ چھِ لُکھ سونٛچان، آز کۭژاہ چینج چھِ آمٕژ لُکن منٛز، تِمن دۄہن کیاہ اوس حِساب؟ تِکیازِ آز چھِ واریاہ زیادٕ اَپُز وَنان، مطلب معموٗلی سے معموٗلی، مطلب تِمن چھنہٕ پَیی اَتھ کۭتیاہ گۄناہ چھِ آسان، مطلب کۭژاہ فرق چھِ تۄہہِ باسان؟ سٲرٕے فرق چھِ، یعنی آز برونٛٹھ 30 ؤری اَگر تُہۍ نِیو، میٲنِس نِکاحس آسن 40-50 ؤری گٔمٕتۍ، بہٕ چھُس دَپان اَگر تُہۍ 30 ؤری برونٛٹھ نِیو، سٲرٕے فرق چھِ گٔمٕژ. تَمہِ ساتہٕ ٲسۍ مَندٕچ مَندٕچ لٔڑکَس تھی یا کورِ تھی کران نِکہٕچ کَتھ، ٹھیٖک، ہاں مٔلتھی اوس نہٕ ہیٚکان. اگر چھُ وٕچھُن چھُ جٲیِز، نِکاح برونٛٹھ چھُ اِجازت دیُتمُت رسول اللہ صلی اللہ علیہ وسلمن دیُتمُت اِجازت اکہِ لَٹہِ گٔژھِو سا تُہۍ، تَمیُک مطلب گوٚو نہٕ تِم گژھن اورٕ یورٕ دربٕدر، دۄن دۄہن پٮ۪ٹھ گژھن، ترٛٮ۪ن دۄہن پٮ۪ٹھ گژھن، دۄہ وادٕ گژھن. البتہٕ مُلاقات کُنہِ جایہِ، اہن سا ناو کیاہ، ہُہ کیاہ، یہِ کیاہ، باقٕے چیٖز، تُہۍ کَتہِ چھُو روزان، کیاہ چھُو پوٚرمُت، اَتھ چیٖزَس مُتعلِق تام چھُ اِسلام دِوان اِجازت. مگر آز برونٛٹھ 40 ؤری اوس نہٕ اَمیُک تصوُرٕے تہِ. اگر چھِ یہِ وَنان ٲسۍ علما تَمہِ ساتہٕ تہِ یہِ ہسا چھُ جٲیِز، مگر منٛدچھُن اوس لٔڑکہٕ، بہٕ وَنا مٲلِس فلٲنۍ جایہِ کَرٕ بہٕ، کورِ ہُنٛد چھُنہٕ سوالٕے، ہے بہٕ وَنا مٲلِس فلٲنۍ جایہِ کٔرِو مےٚ نِکاح، مےٚ چھُ فلٲنۍ لٔڑکَس سۭتۍ نِکاح کَرُن، یہِ اوس نہٕ تصوُرٕے. سٲرٕے فرق چھِ، ٹوٹل فرق چھِ آز آمٕژ، اور اَتھ اَندر چھُ خاص وجہ یہِ 2 نمبر پونٛسہٕ معاشرَس اَندر آو. بِلکُل، چاہے سُہ چرسہٕ سۭتۍ آو، سُہ پھِکی سۭتۍ آو، سُہ شراب تِجارتہٕ سۭتۍ آو، سُہ رُشوَت سۭتۍ آو، سُہ کُنہِ بیٚیہِ کُنہِ ذٔریعہٕ آو 2 نمبر پونٛسہٕ، ییٚمِس رۄپیَس 2 لَچھ 4 لَچھ بَنے رُشوَت، یِہوے چھُ ڈیکوریشنَس لاگان پَتہٕ 50 ساس رۄپیہِ، یِہوے چھُ پَتہٕ باقٕے فضوٗل کَران. نَتہٕ کھٮ۪ن چٮ۪نَس کَرِہے نہٕ اِسلام ممٲنِیت کینٛہہ، اگر یہِ شریعت کٮ۪ن حدوٗدَن اَندَر آسہِ ہے، ییٚتٮ۪ن یہِ آسہِ ہے کھٮ۪ن چٮ۪نَس لایق، تَتھ اوس نہٕ تیٚلہِ اِسلامَس منٛز ممٲنِیت. اچھا مےٚ ؤنۍ تو، لُکھ کیٛاہ چھِ ڈِپریشن شِکار گٔمٕتۍ، خاص کَر کہِ لۄکٕٹۍ جوان سٲنۍ، مطلب حدٕ کھۄتہٕ زیادٕ ٹینشن، ڈِپریشن، مسجِد منٛز نہٕ گژھان کینٛہہ، نٮ۪ماز نہٕ پَرٕنۍ کینٛہہ، قۄران نہٕ پَرٕنۍ کینٛہہ، اَتھ کیاہ وجوٗہات؟ یوٚتام بہٕ چھُس سَمجھان، اَتھ وجہ چھُ نامساعد حالات یِم دُنیاہَس اَندَر وٕنکٮ۪ن چھِ، اَمیُک چھُ خاص وجہ سُہ، ڈِپریشنٕکۍ چھِ اَوَے گژھان یِم شِکار کینٛہہ، یہِ چھِ دَپان ہے فلٲنۍ چھُ، یہِ اوس مے سۭتۍ پَران مگر یہِ لوٚگ مُلٲزِم، یہِ اوس مے سۭتۍ پَران یہِ بَنیو ڈاکٹر، یہِ بَنیو اِنجیٖنَر، فلٲنۍ چھِ اَسہِ ہَمساے بَسان، یِمو بَنوو بہتریٖن مکان، بیٛاکھ ہَمساے چھُ، أمِس چھِ گٲڑۍ، اَسہِ کیٛازِ چھَنہٕ؟ یہِ چھُنہٕ اَتٮ۪ن سونٛچان زِ اللہ تعالیٰ ہَس آسہِ أتھۍ منٛز میٛانہِ خٲطرٕ خٲر خٲہی، کیٛازِ نَسہِ قُران چھُ، قُرانٕچ آیت چھِ، اَسا اَن تَقرَہُ شَیَن وَہُوَ خَیرُن لُکُم، اللہ تعالیٰ دَپان بہٕ ہَسا چھِو تۄہہِ باضے، چھُو تۄہہِ میٛٲنۍ فٲصلہٕ ناگوار گُزران، مگر مےٚ ہَسا چھِ اَتھ منٛز تُہٕنٛدِ خٲطرٕ خٲر خٲہی آسان. اور اَمیُک علاج کیٛاہ چھُ؟ اَمیُک علاج چھُ، بہٕ اوسُس راتھ کِس خۄطبَس اَندَر تہِ وَنان، پرٛٮ۪تھ کانٛہہ اِنسان چھُ آز یَژھان خۄشگوار زِندگی گٔژھ مےٚ آسٕنۍ، اَمنٕچ زِندگی گٔژھ مےٚ آسٕنۍ، خۄشحٲلی زِندگی گٔژھ مےٚ آسٕنۍ، بہٕ گوٚژھ نہٕ دَر دَر کی ٹھوکرے کھیوٚن کینٛہہ بیٚچھنَس خٲطرٕ. تَتھ چھُ شرعی علاج، مَن أمِل صالِحَن مِن زَکَرٮ۪ن او اُنسا وَہُو مومِنُن فَلَنُوحی یَنَّہُ حیاتَن طیبہ، یُس شخص پَنٕنۍ زِندگی گُزارِ قُرآنہٕ سُنتہٕ مُطابِق، اللہ تعالیٰ سُنٛد وعدٕ چھُ فَلَن نوٗہی یَنَّہُ حیاتَن طیبہ، أسۍ ہسا دِمو تٔمِس رٕژ زِندگی، یعنی خۄشحال زِندگی، اَمنٕچ زِندگی. بیٚیہِ جایہِ چھُ قُرآنِ مجیٖدَس اَندَر وَلَّذیٖنَ آمَنُوا وَلَمْ یَلْبِسُوا ایٖمانَہُم بِظُلْمٍ. وٕنکٮ۪ن چھِ سٲرسٕے تھرٛوٗ ؤرٕلڈ چھِ اِنسٲنیت شِکار ڈِپرٛٮ۪شنٕچ، اِنسٲنیت چھِ شِکار وٕنکٮ۪ن بدحٲلی ہٕنٛز، بیٚیَن چیٖزَن ہٕنٛز، بے حیٲیین ہُنٛد. بے حیٲیین پٮ۪ٹھ کَرٕ بہٕ سوال اَکھ، مطلب سٲنِس، بہٕ کَرٕ پنٛنہِ کشمیٖرٕچ کَتھ، تِکیٛازِ سٲنِس کشمیٖرَس منٛز چھُ واریاہ زیادٕ بے حیٲیی، چاہے أسۍ اگر کُنہِ جایہِ ٹرٛاوٕل چھِ کَران، سرینگر چھا گژھان، جموں چھا گژھان، پہلگام چھا گژھان، مطلب اِنسان چھِ تِم چیٖز وٕچھان، مطلب پانَے چھِ اِنسان منٛدچھان کہِ سٲنِس قومَس کیٛاہ گوٚو، سٲنِس مطلب اَسہِ دیٖن وَنان بَدل چیٖز، لیکِن أسۍ کیٛاہ چھِ کَران، اَتھ کیٛاہ ریٖزَن چھُ؟ اَتھ چھُ خاص گۄڈنیُک ریٖزَن چھُ، اَمیُک گۄڈنیُک ذِمہٕ وار چھُ مول موج، یُس أمِس گۄڈنیُک تربیت گاہ چھُ آسان بَچَس، چاہے سُہ لٔڑکہٕ آسہِ یا لٔڑکی آسہِ، أمِس چھُ گۄڈنیُک درسگاہ گَرٕ، گَرَس اَندَر یُس ماحول آسہِ أمِس چھُ ضروٗر تَمیُک اَثر پیٚوان. اگر گَرَس اَندَر آسہِ شرمہٕ حیہُک ماحول، اَتہِ آسہِ دیٖندٲری ہُنٛد ماحول، اَتہِ آسہِ نٮ۪مازِ کُن لَگاو، اَتہِ آسہِ مسجِد کُن، تِلاوَتہِ قُرآنَس کُن، اگر نہٕ 100% مگر بَچَس پیٚیہِ اَمیُک 50% اَثر. ییٚلہِ وۄنۍ مول موجی بیوٗٹھ ٹی وی یَس برونٛٹھ کَنہِ کینٛہہ ڈرٛاما وٕچھنہِ تہٕ سینِما وٕچھنہِ تہٕ باقٕے چیٖز ضروٗری پیٚیہِ، یہِ چھُ اَتھ چھُ کٲشرِس منٛز وَنان کۄکٕر تَچھَن پوٗتۍ ہیٚچھَن، یہِ چھُ کٲشُر ماحولہٕ، لیکِن گَریُک ماحولٕے تیُتھ اوس، گۄڈنیُک چھُ سُے، پَتہٕ چھُ یُس اَسہِ ییٚتہِ یہِ کو ایٚجُکیشَن چھُ، یعنی دوٚیِم چیٖز اوس پَتہٕ سکوٗلَن اَندَر، واریاہَن سکوٗلَن اَندَر چھُ اَمیُک اہتمام، تَتہِ چھِ پَرناوَن وٲلۍ تِتھۍ، تَتہِ چھِ محتمِم تِتھۍ، تَتہِ چھِ اِنتِظامیہ وٲلۍ تِتھۍ، یِمَن چیٖزَن ہُنٛد خیال چھُ تھاوان، دوٚیِم چیٖز چھُ یہِ بَنان. ترٛیٚیِم چیٖز چھُ پَتہٕ بَنان ییٚلہِ پَتہٕ میٖڈیاہَس پٮ۪ٹھ یا بیٚیَن چیٖزَن پٮ۪ٹھ غلط چیٖز چھِ یِوان، یا اخبارَن اَندَر یا تَمہِ قٕسمُک لِٹریچَر چھُ یِوان، اگر یِم دیٖنی مُطالعہ کَرِہن، قُرآنہٕ سُنت کِس ترجمَس نزدیٖک گژھِہن، خاص کر اگر پرٛٮ۪تھ کانٛہہ مُسلمان نوجوان لٔڑکہٕ تہٕ لٔڑکی
مطالعہ کریں رسول کریم صلی اللہ علیہ وسلم. میرے خیال میں یہ بہت کافی ہے, بہت کافی ہے اگر تہند سیرت مطالعہ کریں نوجوان لڑکہ تو لڑکی پتہ بس دپان تم سی بنو صحاب نہ بنو ونکن کا صحاب مگر تہند سیرت من نیرن شرم حیاس متعلق تہ پیغام مالس ماج ہن تہ ادب احترام لکٹن سی تہ شفقت معاشرہ سی تہ حالات ہمساین سی تہ حالات خوشگوار زندگی ہن حالات آشن تت من یہ سوری نیری سیرت مبارک من رسول کریم صلی اللہ علیہ وسلم. اچھا مقبول صاحب مجھ سے بیاکھ سوال میں ونتو تہ دین چھ اس اکوی قران چھ اس اکوی مگر اس کیس گئی پانوے گیپ تو یہ وشن واریہ جائن مطلب تم تم کلیشز گسان تم تم لڑائی سے گسان تم تم جھگڑے سے گسان یم کیا زنی چھ گسان نت چھ دین تہ کنی قران تہ اپوی بالکل چھ دین سون چھ ان دین ان اللہ الاسلام یا ومن یبتغی غیر الاسلام دینن فلن یقبل منه وہ فی الاخرۃ من الخاسرین. دین چھ اسلام, اسلام چھ دون اصولن پٹھ قائم اطیع اللہ و اطیع الرسول یا ون ہوس کتاب اللہ تو سنت مبارک حضرت رسول کریم سن. اگر مسلمان یسن ونکن اتحاد کلمہ طیب کس بنیاد پہ یت کہیں اختلاف ساری مانن پرن لا الہ الا اللہ ساری پرن مانن محمد رسول اللہ اگر پریت کن اختلافی مسلک بنیاد ین یمے ز چیز بناو ہے سوچنے سے مبلک مولوی صاحبس گئی اتھ پٹ غلطی ام ون یہ یہ مولوی صبن ون یہ دونونی مولوی صبن ہن نمو ات قرآن و سنتس تابع یہ قرآن کتن کندس تعید کر سنت مبارک کندس تعید کر یہ اتحاد اتفاق واحد تو نجات وات مسلک سنت پہ سالک چلا جا بے دھڑک جنت الفردوس کو سیدھی گئی ہے یہ سڑک کہیں اختلاف روزن مسلمان نہ انشاء اللہ البتہ کی مبلک زور بناون مسل مسائل پتہ بیاکھ نیرن ہورا جواب دن خاطر بس ان چیزن بڑ محتاط روزن ون کس ون وما علینا الا البلاغ بہ ونس پنہ حساب ہے قرآن پیغام یہ سنت پیغام یہ پتہ کس مان چشمہ ماں روشن دل ماں شاد اس نمانی وما علینا الا البلاغ اس سوات نو مسئلہ ختم. اچھا نیرن نیرن کیا میسیج روز لکن خاطر تکیز لکش واریا زیادہ دین مطلب جڑیش چن دیت کر کیا مطلب انسان جو واریا زیادہ پریشان گسن الوشن جس وین مسلمان بھائی دینس کن گسن کیا تہن خاطر کیا میسیج روز پانون میسیج ون بہ کہیں بہ ون نیرن نیرن کس میسیج دت رسول رحمتن صلی اللہ علیہ وسلم کائنات اندر آدمس پہ آز تان تو ازک پہ قیامت تان ہک نا امہ کھوت بی کان بوڑ میسیج اسیت سو پیغام اسیت یت اندر تمام انسانیت خیر خواہی آسی پور انسانیت بس اکثر ونن پنن خطبن اندر زی اسلام چھن مسلمانن ہن دین یش انسانیت دین یعنی یم تیات نزدیک ین پور انسانیت خاطر چھ یہ میسیج اس دنیا مز رخصت سبدن بونٹ فرمو رسول اللہ صلی اللہ علیہ وسلم فرمو ترک تو فیکم امرین لن تدلو ما تمسکتم بہما کتاب اللہ و سنتی می اسطر ز چیز تہ مز وراثت زہی گسیو نہ گمراہ زہی پیو نہ تفرقن اندر زہی پیو نہ غلط چیزن اندر اکثر شو کتاب اللہ بے شو سنت مبارک حضرت رسول کریم صلی اللہ علیہ وسلم یہ پیغام بزرگان دینن ہن تہ حضرت شیخ عبدالقادر جیلانی فرماون جلیل کتاب والسنہ امامت ز چیز بنائیو سا پنن معیار تو زندگی ہن امام بنائیو ز چیز اک قرآن مجید بے حضرت رسول کریم صلی اللہ علیہ وسلم یتس کالس انسانیت تو بالخصوص اہل اسلام یمن دون چیزن مضبوطی سان رٹن انشاءاللہ یہ آس امن وات یہ آس نجات وات یہ اتحاد وات یہ اتفاق وات. والسلام.